ٹاٹھیو بچو، آز لیکھو أسۍ مخدوٗم صٲب لیسنہِ ہٕنٛدۍ کینٛہہ سوالات۔ سوال نمبر 1 چھُ، مخدوٗم صٲب کتہِ تہٕ کر ٲسۍ زامٕتۍ؟ اَمیُک جواب چھُ، مخدوٗم صٲب رحمتہ اللہ علیہ ٲسۍ 900 ہجری منٛز زٲنہٕ گیٖر علاقہٕ کِس تُجر گامَس منٛز زامٕتۍ۔ سوال نمبر 2 چھُ، مخدوٗم رحمتہ اللہ علیہ صٲبنِس لۄکچارَس مُتعلق لیکھِو پانٛژھ جملہٕ۔ اَمیُک جواب وٕچھو أسۍ۔ مخدوٗم رحمتہ اللہ علیہ صٲب ٲسۍ لۄکچار پٮ۪ٹھَے خۄش کلام تہٕ پٔزۍ۔ تِم ٲسۍ آوارٕ شُرٮ۪ن نِش لوٚب روزان۔ تِم ٲسۍ خاموشی تہٕ تنہٲیی پسنٛد کران۔ تِم ٲسۍ نہٕ گِنٛدنَس درٛۄکنَس زیادٕ لٲرۍ۔ تِمَن اوس تیٖر اندٲزی تہٕ گُرۍ سوارِ ہُنٛد شوق۔ سوال نمبر 3 چھُ، مخدوٗم رحمتہ اللہ علیہ صٲب کَمو ناوو سۭتۍ چھِ یِوان یاد کرنہٕ؟ اَمیُک جواب چھُ، مخدوٗم رحمتہ اللہ علیہ صٲب ٲسۍ محبوب العالم تہٕ سلطان العارفین ناوو سۭتۍ یاد یِوان کرنہٕ۔ ژوٗرِم سوال چھُ، مخدوٗم صٲب رحمتہ اللہ علیہ کیٛاہ نصیحت ٲسۍ لوٗکَن کران؟ اَمیُک جواب چھُ، مخدوٗم رحمتہ اللہ علیہ صٲب ٲسۍ پرٛٮ۪تھ کٲنٛسہِ خۄداے سٕنٛز عبادت کرنہٕ سۭتۍ سۭتۍ دُنیٲوی طور رٕژَن کامٮ۪ن ہُنٛد تلقیٖن کران۔ سوال نمبر 5 چھُ، مخدوٗم صٲبُن آستان کَتھ جایہِ چھُ تہٕ اَتہِ کر چھُ مٲلہٕ لگان؟ اَمیُک جواب چھُ، مخدوٗم صٲبُن آستان چھُ کوہِ مارانَس پٮ۪ٹھ تہٕ اَتہِ چھُ پرٛٮ۪تھ ؤریہِ 26مہِ صفر مٲلہٕ لگان۔ بیٛاکھ سوال چھُ، یِمَن نر ناوُتٮ۪ن ہٕنٛدۍ مادٕ ناوٕتۍ لیکھِو۔ نر ناوٕتۍ چھِ اَسہِ دِتھ بوے، پونٛز، دانٛد، شہزادٕ، رازٕ، لٔڑکہٕ، بطُخ، أنٛز، ہاپُتھ۔ یِمَن ہٕنٛدۍ چھِ اَسہِ مادٕ ناوٕتۍ لیکھٕنۍ۔ یِمَن ہٕنٛدۍ مادٕ ناوٕتۍ چھِ یِتھ کٔنۍ، بوے، اَتھ یی بیٚنہِ، پونٛز، پٔنٛز، دانٛد، گاو، شہزادٕ، شہزٲد، یِتھَے کٔنۍ چھُ رازٕ، رٲنۍ، لٔڑکہٕ، لٔڑکی، بطُخ، اَتھ یی بَتٕچ، یِتھَے کٔنۍ چھُ أنٛز، اَتھ یی أنٛزِنۍ، یِتھَے کٔنۍ چھُ ہاپُتھ، اَتھ یی ہاپٕژ۔